یہِ فرشِ عزا چھُ، یہِ چھُ اتحاد بین المؤمنینُک اکھ پیغام۔ یہِ چھُ ممبر گۄڈٕنیتھٕے اتحاد بین المسلمین برونٛہہ، یُس ییٚمیُک فرض چھُ، سُہ چھُ اتحاد بین المؤمنین۔ حالانکہ أسۍ کرو نہٕ انکار، نہ چھِ کرٲنی انکار، خدا رٔچھِن، کہِ اتحاد بین المسلمین چھنہٕ ضروٗرت، نہ، بلکہ یہِ چھُ واجب تر، چاہے سُہ اہل سنت برادری ہُنٛد آسہِ، شیعہ برادری آسُن، دۄشوٕنی چھُ یہِ فرض اتحاد بین المسلمین تھاوُن۔ کیازِ زِندٕ روزُن چھُ، أکسٕے معاشرس منٛز چھِ أسۍ زِندٕ روزان۔ أسۍ چھِ وٕنکیٚس ییٚتہِ سٲری شیعہ، نٮ۪بر نیرو بازر، اتہِ چھُ اسہِ أکِس اہل سنت سۭتۍ تہِ بُتھ لاگے۔ اتہِ چھُ اسہِ دُکاندارس شامس گژھُن، دۄدٕ گوٗرِس، پُجس، یِم تہِ چھِ اہل سنت برادری ہٕنٛز۔ اسہِ چھُ دۄہس ہتہِ لٹہِ سمکھُن اکھ أکِس۔ تہٕ أسۍ کِتھ کٔنۍ ژٹو اکھ أکِس نِش؟ أسۍ کِتھ کٔنۍ کرو أسۍ اکھ أکۍ سٕنٛدٮ۪ن مقدساتن، کِتھ کٔنۍ کرو أسۍ، خدا رٔچھِن، توہین؟ کہِ اسہِ چھُنہ یِمن سۭتۍ زندگی بسر کرٕنۍ۔ سٲنِس بچس چھُ پگاہ سکوٗل نیرُن، سٲنِس بچس چھُ پگاہ کالج، یونیورسٹی گژھُن، دفتر گژھُن۔ أمِس چھُنہ بُتھ دیُن اتہِ أکِس اہل سنت بٲیِس۔ تہٕ وۄنۍ کِتھ کٔنۍ چھُ أمۍ سٕنٛدِ خٲطرٕ شایان شان کہِ یہِ پرِ، خدا رٔچھِن، تبرا یِہنٛدٮ۪ن مقدساتن؟ وۄنۍ اگر اسہِ منٛز کانٛہہ نفر چھُ، أسۍ ونو نہٕ چھِنہٕ، یِم چھِ ہُتھ منٛز تہِ، یِم چھِ یتھ منٛز تہِ۔ اگر وۄنۍ تۄہہِ منٛز کانٛہہ چھُ، بہٕ چھُس کانٛہہ، مےٚ کوٚر یہِ، مےٚ چھُ فرض، میون امام چھُ ستار العیوب۔ اکوے نہٕ، مےٚ چھِ 12 ستار العیوب۔ مےٚ کوٚر نا عرض، اگر سٲنۍ امام یتھ امتس یِم عٲب چھُپاوہن نہٕ، یہِ امت روزِ ہا نہٕ بُتھ دِنس لایق یتھ دُنیاہس۔ واللہ اگر بُتھ دِنس لایق روزِ ہا یہِ امت، مگر قربان سانٮ۪ن امامن، کۭتیاہ عٲب چھُپٲیِکھ ییٚمہِ امتٕکۍ۔ یِم گٔے عام مسلمان ہٕنٛدۍ، تمہِ امتٕکۍ عٲب چھُپٲیِکھ، یِمن نہٕ کانٛہہ تعلق چھُ اہلِ بیتن سۭتۍ۔ یِم نہٕ مانٲنی چھِ، زیادٕ کھۄتہٕ زیادٕ دَپان یِم چھِ نبی زادٕ، تَمہِ علاوٕ چھُنہٕ کانٛہہ عزت یِمن نِش۔ مگر وٕچھِو، تھزر تہٕ بجر کیٛاہ چھُ، یِہِنٛدۍ عٲب تہِ چھِ چھُپاوان۔ تہٕ تِم امام، تِم ہٮ۪کن نہ عٲب چھُپٲیِتھ پننٮ۪ن مومنیٖنن ہٕنٛدۍ۔ اس لیے اگر أسۍ تہِ وٕچھو، کانٛہہ عیب چھُ مومنیٖنن منٛز، تہٕ تقاضہٕ چھُ یی، اہلِ بیتن ہٕنٛدٮ۪ن، اہلِ بیتن ہُنٛد پیروکار سُنٛد تقاضہٕ چھُ یہِ کہِ یِم عٲب چھِ چھُپاوٕنۍ۔ یِم عٲب چھِنہٕ وَنٕنۍ یَتھ ممبرَس پٮ۪ٹھ کینٛہہ۔ بہٕ چھُس درخواست کران ہر کٲنٛسہِ، ہر کٲنٛسہِ، بہٕ گۄڈٕ پانَس، یہِ پَتہٕ باقیَن۔ میٛٲنۍ کٲم چھَنہٕ عٲب ننٛگہٕ کرٕنۍ کینٛہہ، بلکہِ چھُپاوٕنۍ۔ امیر المؤمنینن چھِ ییٚمہِ اُمتٕکۍ عٲب چھُپٲومٕتۍ، مےٚ تہِ چھُ فرض کہِ بہٕ چھُپاوٕ عٲب۔ اگر کانٛہہ چھُ، سُہ اَنن بہٕ۔ نا، یہِ نہ چھُنہٕ گژھان۔ أسۍ حظ چھِ تَتھ معاشرَس منٛز بسان۔ ییٚتہِ چھِنہٕ ایرانٕکۍ پٲٹھۍ 99% شیعہ کینٛہہ۔ ییٚتہِ چھِ اَسہِ کٔژ تام نفر اَتہِ، یِم ہٮ۪کون اوٚنٛگجہِ ٹیٚنٛڈرِ پٮ۪ٹھ گٔنٛزرٲیِتھ۔ اَسہِ چھُ وۄتھُن بِہُن یِمن سۭتۍ، اَسہِ چھُ بُتھِ لاگے یِمن سۭتۍ۔ تَمہِ خٲطرٕ چھُ، اگر سانیو بچو منٛزٕ کٲنٛسہِ غلطی کٔر، یہِ چھُ فرض، یہِ چھُ وٲجِب یہِ رُکاوُن۔ اگر یہِ صحیح چھُ، اگر یہِ صحیح چھُ، یہِ چھُ بدِ کڑُن، یہِ چھُ وٕچھناوُن یہِ کُس چھُ، أمِس ما چھُ پتہٕ کانٛہہ، یہِ ما چھُ شیعہ سُنی فساد ہٮ۪وان ییٚتہِ، یہِ ما چھُ کُنہِ ایجنسی ہُنٛد نفر۔ أمِس چھُ گرٕ گژھُن، أمۍ سٕنٛدِس مٲلِس ماجہِ، أمِس چھُ کاونسلنگ کرٕنۍ، بچہِ چٲنِس، أمِس پزِ نہٕ یہِ کرُن۔ یہِ چھُ کرُن بین المؤمنین۔ اتھ چھُ ترٛاوُن، بہٕ ونہٕ اتھ، اتھ چھُ چادرِ تطہیر ترٛاوٕنۍ پٮ۪ٹھ أمِس۔ یہِ مسلہٕ چھُ کرُن حضرت زہرا سٕنٛدِ اتھ چادرِ تطہیر منٛز حل۔ تِکیازِ یہِ چھِ سۄ چادر، ییٚمۍ نہ فقط اہلِ بیت رٔٹۍ، بلکہِ سٲری شیعہ رٔٹِکھ اتھ تل۔ أسۍ سٲری شیعہ چھِ مسکن امے چادرِ تطہیرُک۔ اس لیے چھُ یہِ سٮ۪ٹھاہ چھُ غلط۔ اگر مؤمنن کانٛہہ غلطی کٔر، کٔرٕن غلطی، کانٛہہ غلطی گژھِ ہر کٲنٛسہِ انسانس، مگر فرض چھُ تٔمِس گرٕ گژھُن، تٔمِس تہدید کرُن، بار دُبار نسا گژھِ نہٕ وٕچھُن، سون سماج لگہِ نہٕ اتھ۔ أسۍ ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ کہِ أسۍ ہٮ۪کو ییٚتہِ سُہ چیٖز کٔرِتھ، ییٚمہِ سۭتۍ اہلِ سنت برادری ہٕنٛدۍ زخمی گژھن دِل، تِہنٛدٮ۪ن مقدساتن واتہِ ٹھیس۔ یہِ چھُنہٕ ضروٗری کینٛہہ، کیازِ اتحاد بین المسلمین، اتحاد بین المسلمین برونٛہہ چھُ اسہِ گۄڈٕنیتھٕے واجب تر، یہِ چھُ اتحاد بین المؤمنین۔ ییٚلہِ أسۍ اتحاد بین المؤمنین یوکُن تھاوو، اتحاد بین المسلمین لگہِ نہٕ کُنے۔ اس لیے میون پیغام سارنٕے، سارنٕے، بہٕ چھُس نہٕ کانٛہہ خطیب نہ عالم، بہٕ چھُس بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ کران۔ گۄڈٕ کٔرِو کوٗشِش صاحبِ ممبرو، گۄڈٕ کٔرِو کوٗشِش پنٕنۍ جمع کرنٕچ۔ پتہٕ گوٚو باقیَس دعوت دیُن، وَلہٕ میون گرٕ چھُ ٹھیٖک، ادٕ گوٚو نیٚبرِمِس دعوت دیُن، وَلہٕ سا أسۍ کرو وۄنۍ اتحاد بین المسلمین۔ وٲجِب تر چھُو، اتھ چھُ پگاہ دروزِ محشر جواب۔ تۄہہِ کوٚروا گۄڈٕ حضرت زہرا سٕنٛدۍ یِم ودن وٲلۍ، آلِ محمد ہٕنٛدۍ دوست کٔرِوکھ گۄڈٕ جمع تہٕ پتہٕ دِتوٕ تُہۍ نیٚبرٕ کنہِ آلو؟ اس لیے چھُو فرض، اگر کانٛہہ تہِ عٲب آسہِ، یہِ عٲب مہٕ ؤنِو کینٛہہ۔ یہِ عٲب کٔرِو گرن منٛز بنٛد، سرپوش۔ یہِ چھُ میٲنۍ پیغام۔ الحمدللہ، ییٚمِس تام ووتمُت آسہِ، تٔمِس تام ووتمُت آسہِ۔ امہِ علاوٕ چھُنہٕ مےٚ جُرأت، بہٕ ہٮ۪کہٕ امہِ علاوٕ کانٛہہ کتھ کٔرِتھ۔ پٔرِو صلوات اکھ۔